یِمو کسٹمرو تہِ تُج مےٚ گۄڈٕ پریشٲنی۔ نِوان دُکان پٮ۪ٹھ سودا، ترٛاوان ڈسٹ بِنَس منٛز۔ ہتا ییٖژاہ وَتھ ہے یَپٲرۍ چھِ، کیٛاہ ترٛٲیِو اَپٲری؟ یِیَس مُنسپلٹی وٲلۍ، کَرنَس پانَے صفٲیی۔ اَسہِ کیٛاہ آز؟ کِنہٕ یہِ چھُ ضروٗری اَسی مَٹہِ کھوٚتمُت؟ ہتا کیٛاہ وَنو، کَرَن ماحول صاف، تہٕ اَسہِ کیٛاہ ماحولَس سۭتۍ؟ اَسہِ چھُ پنٛنٮ۪ن رۄپیَن 10ن سۭتۍ۔ گۄڈٕ ژھٕنَے بہٕ یہِ ڈسٹ بِن ییٚتٮ۪تھ دٕنِتھ۔ گوٚو۔ اے دُکاندار صٲب، یی پَزِ حظ۔ ہاے، ہاے، ہاے۔ ژےٚ دٲنِش تہِ اِنسان چھُکھ، ژےٚ اللہ تعالیٰ ہَن توفیٖق چھُنے دیُتمُت، ژےٚ بالغ اِنسان چھُکھ، ژےٚ پَزِ حظ یہِ کَرُن۔ ییٚلہِ ژٕ یہِ کَرَکھ، باقیَن کیٛاہ حظ وَنو؟ ہے تقصیٖر، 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 رۄٹُن بِچور، کٔرنَس تھپھ۔ مےٚ کُس سا خطا چھُ یوٗتاہ کوٚرمُت، ژٕ چھُکھ مےٚ وَنان؟ قتلا چھُما کوٚرمُت؟ مےٚ وَن تہٕ، مےٚ کُس اَتُر چھُم کوٚرمُت، ژٕ وَن، ژٕ چھُکھ وَنان؟ ژےٚ حظ چھُے بوٚڑ بار قتل کوٚرمُت۔ یہِ چھُنہٕ حظ یہِ کیٛاہ کیلہٕ دیل ترٛوومُت وَتہِ پٮ۪ٹھ؟ اَپٲرۍ حظ چھُ اِنسان پَکان۔ اگر حظ کٲنٛسہِ لوٚگ دَب، تٔمِس حظ نَرِ زنٛگہٕ پھَٹان۔ تِمَن کیٛاہ، أچھَن چھِنہٕ حظ گاش؟ بیٚیہِ حظ چھُ بیٛاکھ مسلہٕ، اَتھ حظ چھِ مَچھِ تہٕ مٔہۍ وۄتھان۔ تَمہِ سۭتۍ حظ چھِ ملیریا پھٔہلان، بٮ۪مٲرۍ حظ۔ تَمہِ سۭتۍ حظ ہیٚکہِ اِنسان مٔرِتھ تہِ۔ اَمہِ کھۄتہٕ بَنیو نہٕ حظ تۄہہِ کٲم کَرٕنۍ، أکیٛاہ یہِ سبزی ہُنٛد دیل، مٮ۪وَن ہُنٛد دیل ترٛاوُن کُنہِ دۄبَس منٛز، اَکھ بَنیو کھاد، بیٚیہِ بَچنو رۄپیہِ 10، بیٚیہِ بٔچِو اَمہِ گنٛدگی نِش۔ ہے کیٛاہ دَپان چھُکھ، مےٚ کُس خطا چھُ کوٚرمُت؟ یہِ گٔے بٲتَل، تۄہہِ بَنیو نا یہِ رِیوٗز کَرٕنۍ؟ خبر کیٛاہ گوٚو سُہ رِیوٗز؟ رِیوٗز مطلب گوٚو یہِ، دُبارٕ کُنہِ کامہِ منٛز استعمال کَرُن۔ یا اگر نہٕ تِتہِ ہیٚکِو کٔرِتھ، بَنٲیِو گملہٕ۔ اگر نہٕ تِتہِ ہیٚکِو کٔرِتھ، نِیِو فیکٹریو منٛز، تَتہِ دِنو تِم رِسایکل کٔرِتھ اَتھ۔ خبر سُہ کیٛاہ گوٚو سُہ رِسایکل؟ رِسایکل گوٚو یہِ مطلب، مان ژٕ، یہِ بیٚیہِ کینٛہہ کامٮ۪ن منٛز استعمال کَرُن۔ أکہِ دَپان چھُ، مےٚ کیٛاہ خطا چھُ کوٚرمُت؟ یہِ گوٚو پالیٖتھیٖن۔ یہِ چھُنہٕ ؤریو وادو تَتھ زٔمیٖنَس منٛز دۄدران کِہیٖنۍ۔ یہِ چھُ زٔمیٖنَس بنجر بَناوان۔ یہِ چھُنہٕ فصلَس دِوان وۄپدٕنَے کِہیٖنۍ۔ یہِ چھُنہٕ دِوان تعمیٖرَس کھَسنَے کِہیٖنۍ۔ سٲنِس آکسیجنَس گژھِ نا کٔمی۔ اَسہِ کۭتیٛاہ لوٗکھ مَرَن۔ ییٚکیٛاہ تھوٚومُت چھِ مسالہٕ ژوٚٹ یَتھ پالیٖتھیٖنَس منٛز۔ اَتھ منٛز آسہِ نا بٮ۪مٲرۍ۔ یُس یہِ کھیٚیہِ، سُے مَرِ۔ اَمہِ کھۄتہٕ بَنہِ نا ژےٚ کپرٕ بیگا تھاوُن؟ تٔتھی منٛز آسان یِمَن کسٹمرَن دِوان کینٛہہ، یا چھُکھ نیُن سودا وودا، تٔتھی منٛز آسَکھ دِوان۔ نیر سا یَپٲرۍ، ژےٚ ہسا گٔے أتھۍ پٮ۪ٹھ کَتھ زیادٕ۔ بہٕ حظ اوسَے نصیحت کران۔ نیر سا، مےٚ باسان پَنٕنۍ ڈیوٹی۔ ہے کیٛاہ، آمُت اوسُم آز یہِ مُنسپلٹی وٲلۍ، ماحول تھٲیِو صاف۔ ہتا، مےٚ کِنے دۄہَس ہَتہٕ بٔدۍ نفرَن لَگہِ دَب، ہَتہٕ بٔدۍ نفر نَے بٮ۪مار گژھن۔ مےٚ کیٛاہ چھُ تَتھ؟ مےٚ چھُ پنٛنٮ۪ن رۄپیَن 10ن سۭتۍ۔ ہیلو، بٮ۪مار؟ اچھا، أمِس کَر چھُ دود؟ وَل، وَل، سوزُن یوٗرۍ، بہٕ نِمَن ییٚتی ڈاکٹرَس۔ اَے وٲے، اَے وٲے، مےٚ چھُ پَننُے کَلَس دود، اَے وٲے، اَے وٲے، اَے بابو، اَے بابو، اَے بابو۔ گوٚبرا، گوٚبرا، کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ او بابا، مےٚ ووت دَب۔ ہتا گۄڈٕ چھُے ژےٚ کَتھ تِم آسان۔ ہۄتہِ سڑکہِ پٮ۪ٹھ چھُے ژےٚ لگان دَب۔ او بابا، اَژ اوس کیلہٕ دِل سڑکہِ پٮ۪ٹھ، مےٚ ووت تَمی پٮ۪ٹھ دَب۔ ہتا گوٚبرا، اَتھ ہا وَنان، أنِم سۄے، ووٚوُم سۄے، لٔجِم سۄے پانسٕے۔ وَن تہٕ اَصلی دود کَتھ اوسُے؟ او بابا، مےٚ اوس کَلَس دود، بیٚیہِ اوسُم اُلٹی یِوان، بیٚیہِ اوسُم ہَلٮ۪ن دَگ کَران۔ اَدٕ ییٚکیٛاہ بہٕ کَرٕ ڈاکٹر صٲبَس فون۔ السلام علیکم۔ ڈاکٹر صٲب، جلدی یِیِو حظ، مہربٲنی کٔرِتھ، گٲڑۍ چھَنہٕ ییٚتہِ ایویلیبل کِہیٖنۍ، یہِ قۭمتی جان بچٲیِو حظ۔ اَدٕ حظ، وَلہٕ جلدی۔ السلام علیکم۔ السلام علیکم ڈاکٹر صٲب۔ اوہ، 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 أمِس ہَے چھِ أچھَن لیٚدریٛار پھیوٗرمُت۔ تَو گوٚبُر، شاہ کھال زیوٗٹھ پَہمَتھ۔ او، أمِس ہَے چھِ آکسیجنٕچ کٔمی تہِ گٔمٕژ، بیٚیہِ چھُس کرٛٮ۪ہن منٛز خراب گوٚمُت، شوٗنٛچ تہِ چھُس خراب گوٚمُت۔ ہَلٮ۪ن ما چھے دَگ آسان؟ اَہَن حظ ڈاکٹر صٲب۔ او، أمِس ہَے چھِ کرٛٮ۪ہن منٛز خراب گوٚمُت۔ نَرٮ۪ن زنٛگَن ما چھے دَگ آسان؟ اَہَن حظ ڈاکٹر صٲب۔ او، ژےٚ چھے خوٗنَس تہِ اِنفٮ۪کشَن گٔمٕژ۔ کَلَس ما چھے آسان دَگ؟ اَہَن حظ ڈاکٹر صٲب۔ درٛۄکھ ما چھے یِوان؟ اَہَن حظ ڈاکٹر صٲب۔ ژٕ کَتہِ ہسا چھُکھ اوسمُت ییٖتِس کالَس؟ ڈاکٹر صٲب، مےٚ نہ حظ ٲس نہٕ فرصتٕے یِوان کِہیٖنۍ۔ کٲم کیٛاہ چھُکھ کران؟ بہٕ حظ ییٚکیٛاہ دُکانَس آسان۔ او، او، مےٚ تہِ دوٚپ یَپٲرۍ کیٛاہ یہِ مَچھِ تہٕ مٔہۍ۔ یِمَن بَنہِ نا یِمَن چیٖزَن تھاوُن جٲلۍ پٮ۪ٹھ، أتی وَسان نہٕ مَچھِ تہٕ مٔہۍ کِہیٖنۍ، مَچھِ تہٕ مٔہۍ کِہیٖنۍ۔ اَمہِ سۭتۍ حظ ملیریا چھِ گژھان، أمِس چھُ ملیریا گوٚمُت۔ ڈاکٹر صٲب، یہِ ملیریا کیٛاہ حظ یوت، یہِ کَمہِ سۭتۍ حظ چھُ پھٔہلان؟ ملیریا چھُ گژھان مَہیو تہٕ مَچھو سۭتۍ، تہٕ مَہہِ تہٕ مٔچھ چھِ وۄتھان ماحول گنٛدٕ تھاونہٕ سۭتۍ۔ یہِ چھِ لاعلاج۔ ڈاکٹر صٲب، بہٕ حظ دِمے پَنٕنۍ سٲلِم پراپرٹی، مگر یہِ کَرُن حظ ٹھیٖک۔ بہٕ ہٮ۪کہٕ نہٕ أمِس کِہیٖنۍ کٔرِتھ، کَرُس خدمتا وزمتا تہٕ بہٕ ہٮ۪کہٕ نہٕ أمِس کِہیٖنۍ کٔرِتھ۔ بہٕ نیرَے۔ گوٚو۔ ہے گوٚبریا، اَتھ ہا وَنان کٔرمو کٔرمو پنٛنی اَتھ پھٔرمو۔ ہے خۄداے، وۄنۍ گوٚو وۄنۍ چھُ یہِ لاعلاج مےٚ۔ وَتھ گوٚبریا، أسۍ ہا گژھو وۄنۍ گَرٕ۔ بابا، بہٕ نہ ہٮ۪کہٕ نہٕ وۄنۍ پٔکِتھ۔ ہاے کیٛاہ گوٚو؟ ہاے کیٛاہ گوٚو؟ ؤتھِو بدلیو پنُن تقدیٖر، کٔرِو تعمیٖر ارجانُک تدبیٖر۔ ؤتھِو بدلیو پنُن تقدیٖر، کٔرِو تعمیٖر، کٔرِو تعمیٖر ارجانُک تدبیٖر۔ ناصاف ماحولن ہا کَرِ اَسہِ گیٖر، کٔرِو تعمیٖر ارجانُک تدبیٖر۔ ناصاف ماحولن ہا کَرِ اَسہِ گیٖر، کٔرِو تعمیٖر ارجانُک تدبیٖر۔ ہے لوٗکو، اگر اَسہِ پَنُن ماحول صاف آسہِ ہے تھوٚومُت، اَسہِ ما وۄتھان یِم نَیے نَیے بٮ۪مارِ؟ مےٚ ما مَرِ ہے وٕنکیٚنَس یہِ نیٚچوٗ؟ ہاے کُنہِ نیٚچھا اوسُم گاش۔ ہتا مےٚ وَنیٛاو تَمہِ ساتہٕ مُنسپلٹی کمیٹی، ماحول تھٲیتو صاف۔ مگر یا چھِ اِنسان آسان جذبَس منٛز اَمہِ ساتہٕ، مےٚ نا مون نہٕ تِہُنٛد کِہیٖنۍ۔ مےٚ گوٚو پھوٚر پنٛنیوٕے اَتھو، مےٚ پھرے پنٛنی زبان، اَمی بہانہ موٗد مےٚ یہِ نیٚچوٗ۔ آ، وۄنۍ چھو میٛٲنۍ بیٛاکھ گُزٲرِش، یہِ نا تۄہہِ تہِ گژھیو میٛٲنی بٲش، یہِ نا تۄہہِ تہِ گژھیو میٛٲنی بٲش۔ مُنسپلٹی کمیٹی سۭتۍ تھٲیزیو اَتھٕ واس تہٕ ماحولا تھٲیزیو صاف، ماحولا تھٲیزیو صاف۔